منور۔ از جمال محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، نبی صٲبنِس شفاعتس کٔرزِ اُمید۔ نبی صٲبنِس رحمتس کٔرزِ اُمید۔ سورة الثواب، الفاتحة۔ الف لام۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليه. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. بسم الله الرحمن الرحيم. بسم الله. قل هو الله. بسم الله الرحمن الرحيم. قل هو الله. وقنا ربنا شر ما قضيت، وقنا ربنا عذاب القبر وعذاب الحشر وعذاب يوم القيامة، واحشرنا مع المتقين المقربين والأبرار. اللهم اغفر لجميع الكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، وبرحمتك يا أرحم الراحمين. بشفاء تدبير.